السلام علیکم دوستو پروگرام کرشی درشن ہیت چھس بہ تہند میزبان حاضر خدمت تہ دل سان تہند خوش آمدید کران ازکس یت پروگرامس مز دوستو ونکنس سانہ کشیر مز وند چلان واریا شین پیو وز وز پیو نومبرس مز پیو دسمبرس مز پیو ونکنس جنوری اس مز پیو واریا شین ام سد گئی بارش تہ زیاد ام سد گئی سردی تہ زیاد چونکہ یوتنس تان زمین زراعت تعلق اس ات لہر لور باقی یم زن چاروی تم تہ رچان بہ کر اخ چیز عرض پروگرام کس ابتدا سی مز کہ یم تہ اس گرن مز چاروی یہند ونکنس خاص خیال تھاون یمن چھ صاف جائے تھاون یمن چھ گرم گان تھاون یتنس اس تھاون یمن چھ ٹھیک کھین چین دین یعنی مقوی راشن دین خاص کر تمن گاون یم زن شکم دار آسن یا دود آسن دیوان یہند تھزو زیادہ خیال یہند تھزو زیادہ تکیاز تہ پتہ یس زن یہ گاو آسان اخ امس دود دین بیس ام سندس شکمس مز ووس پلان سہ تہ گھس ٹھیک روزن یہ امید کہ تھی تھو وار احتیاط یمن چاروائن ہند تہ گرس مزھو چونکہ تہ پتہ یہ لکٹ چاروی تہ رچان یمن اس کوکر ونان کوکر صنعت ونکنس یہ فبان دہ کھت دہ فبان ونکنس ساس واد پولٹری فارمر یم زن امی پہ روزگار پراوان ونکنس کیا احتیاطی تدبیر اس کرن پولٹری فارمن مز ولو تراو ات موضوع پہ اخ نظر پروگرام کس یت سیگمنٹس مز کشیر ہنزے شوبدار تو خوبصورت وادی مز اکثر لوگ زراعت باغبانی تو مدان مال کیو پولٹری شعبن ست وابستہ یم سری شعبہ سٹھا نفع بخش تو یمن مختلف شعبن مز روزگارک بے شمار وسائل موجود یل اس پولٹری شعبچ کت کران ام شعبن کور پتمن ورین مز سٹھا کاٹ تو بنیو حد بدین لوکن خاطر اوزک زین بہترین ذریعہ پولٹری صنعت مزید پوچھر دین باپت پشو پالن محکمہ ذریعہ تھک روس کوشش جاری ام کن ات کارس ست وابستہ لوک قائم کرنا آمت پولٹری یونٹن مزید وزچار دیوان تو امہ علاوہ باقی لوک تہ یہ کار پاننا خاطر تگود کران ہم اپوز پولٹری فارمنگ شروع کرنے برو ضروری زی ات کارس متعلق گھی پوری پور زانکاری پران یوتن یہ کار شروع کرنے پتہ مشکلات ویترا پین ریت کالس مز پولٹری فارمنگ پہ کمی پونس ٹو خرچ سپدان یل زن سردی دوران وند کالس مز ات پہ ان واجن لاگس مز اضافہ سپدان تکیاز سردی دوران برائلر پولٹری پوتن ہنا زیادہ پہن احتیاط پیوان کرن پولٹری فارمس مز بخارن ہند انتظام کرن پیوان یوت ات معقول تو مناسب درج حرارت برقرار روز یت مز پولٹری پوت زبر پٹ کاڈ کڑن تو صحت مند روزن تہ پاو چتس پولٹری فارمس مز گھی کراس وینٹلیشن یعنی ہو ہکہ ان گھن زبر انتظام آسن ات شیڈس مز گھن کن تہ صورت مز دم گھن تاز دم گھن کس صورتس مز امونیا گیس جمع گھان اس تجارتی سترس پہ رچن والن برائلر کوکرن ہند خاطر سٹھا مہلک ثابت سپدان صحت مند کوکر تیار کرنے باپت ضروری زی پولٹری پوتن گھہ وقتس پہ ویکسین کرنے یون یوت یم مختلف بیماریو نش محفوظ روزن امہ علاوہ گھہ یمن پوتن وقت وقت مقرر مقدارس مز پولٹری فیڈ تراؤنے یون یوت یم مقرر وقتس دوران مناسب وزن پریوت ہیکن تجارتی پیمانس پہ پولٹری فارمنگ کرنے خاطر ضروری زی مقرر وقتس تام گھن یم کوکر کننس لائق گھن تکیاز یتس کالس مقرر وقت کھت زیادہ کوکر فارمس مز روزن تیتس کالس اس یمن پہ اضافی لاگت یی تمیک اثر پی سیدھی سیود پولٹری فارمر سنز آمدنی پہ ات سلسلس مز پز پولٹری فارمرن متعلق ماہرن ست صلاح مشورہ کرت تمن ادویات ہند استعمال کرن یوت یم کوکر صحت مند روزن تو انسان سند صحت کی گم ضرورت چھ پولٹری شعبہ ست وابستہ فارمر کرن جدید طور طریقن پہ پولٹری فارمنگ تو متعلق شعبک ماہر آسن منز منز یمن پولٹری فارمن معائنہ کران یوت یہ پولٹری صنعت دہ پتہ دہ واش کر
تو بنہ ات ست وابستہ لوکن ہند خاطر مزید نفع بخش. دوستو پروگرام کشی درشن جاری گوڈ پیش اذان کری وقفہ. ناظرین اچھو تہ گاہ بے گاہ پنس یت پروگرامس مز مختلف ترقی پسند کاشتکارن ست ملناوان. سون غرض و مقصد یہ آسان کہ اس زمیندار ترقی پسند یم زن کی حاصل کورمت زمینداری یا باقی منسلک شعبن متعلق تہند تاثرات زانو اس تم تاثرات واتن تہی تان تہ تہ ملے اک ترغیب کہ تھی تیو جدید سائنسی طور طریقس پہ زمینداری کرت. حالی گئی زانگم ٹنگ مرگ علاقس من پٹن علاقس من ات سمکے لون صوبس یم تہ اک ترقی پسند کاشتکار ان ست کات کران غلام حسن راتھر صاحب کہ ہمو کت کنت کر یہ کاشتکاری تو ان کوتا فائدہ امہ کاشتکاری من باسان ولو اس تہ بوزو یہ یہز کت بات قسم کی گو ڈلیشس بیاکھ قسم گو مہاراجی بیاکھ گو امریکن ہز یم قسم اس نیران یت پن یت ملکس مز ہز چونکہ ریاستس مز اہن آ بالکل مے ونتو زن پیکنگ چھو تہ ویری ٹھیر کران حس ونکس یہ وجہ کیا سپد وجہ گو شین شین کر اس پرابلم شین پیو اس مطلب ہسا یہ ٹائمس پہ پیو شین شین اس پی آز یہ پیو لگ بھگ اک رتس بروٹ اس نتیجہ درا کہ اس ہک مال ولت پنس ٹائمس پہ کہ مال پیو اس ہرت کلو پہ اچھا گریڈنگ ونو اتھ کیا خاص خیال تھا خاص خیال خاص خیال ات پہ کہ ات گھس آن نفر ٹرین مطلب یہ ٹھونٹ یہ گو مطلب کنڈ مال یہ پانچ تہ کنڈ مال یہ اک ہت پانچ دان پیٹ یور کن گو یہ ٹور تہ مطلب یہ سدہ دان تہ اس ات مز گن ٹرین نفر ہور کن ٹرین آس یہ گھس نظر ستی وچن یہ کنڈ مال کس مے ٹور تہ مال کس مے زن نمبر کیا مے اک نمبر کیا یہ گھس یور ات تراؤن اور گھس یہ ٹونٹ تلن یہ اتس مزن تو ات گھس ات گھس آن نفر اس اتنس ٹرین نفر یم پور آس ٹریننگ آس کرم پور تو سہ ہیکہ اتنس حس کام کر نتیج نیر تو اس مال ٹھیک روزان سائز تہ رنگ یت اک ہت پانچ دان گھان مز اس پیٹ یت مز اک ہت پانچ دان یہ گھس آن نفر تیت مطلب یہ سا یہ گھس تلن ہور کن برابر گھس یہ اک ہت پانچ دان ات پیٹ ان نفر تھی تربیت یافتہ مطلب بیاکھ نفر بنانا ات قابل سہ بنانا سہ مطلب یم سات تمس ٹریننگ دوں سہ اس بنا ات قابل کیا ہکو سی بنائیں ات مز ہانا ات کیا کران تو اک ہت پانچ دان یہ گو اک ہت پانچ دان جناب ہو گو گو سدہ دان پیٹ اس تو بیاکھ قسم گو امریکن اس بیاکھ گو اس مہرجی تو ات الگ الگ گریڈنگ آسان طریقہ کرنے تو الگ الگ مطلب کرنا تر سہ قسم برن یہ بیک قسم بھر داغدار یہ داغدار وچان کہ داغدار کڑان نبر اس رنگ آپ رنگ آم سہ بران الگ الگ کڑان سہ سدان کڑان الگ جام بنا جوس بنا تھی نا تران کن یہ تہذ کت صحیح مطلب تھی یعنی پٹن ایریا مجھ یوت ایریا کم سے کم گھس آن اک فیکٹری یتنس گورمنٹ یت پہ کن جائے گورمنٹ فیکٹری یت گھس فیکٹری آن تاکہ اس لگے سہل یہ ٹونٹس دہ پیٹ نیران اس نمو ات فیکٹری مز تو ات نیر جام نتیجہ گورمنٹس تہ بنہ روپیہ دہ اس تہ بنہ روپیہ دہ تو مگر اس نس امہ قسم فیکٹری یتنس کہیں اس بڑ بار پرابلم یہ کرے اس لٹ عرض چونکہ اک چیز بازر مل کن چیز منگ آ زبردست سہ گھس توتس وقت پہ وات کھانا ونان میو یہ ہاں خراب تہ گھت تو ات ہان بھرپور پوس تہ ملت تمہ خاطر ٹرانسپورٹ فیسلٹیز یا مارکیٹنگ فیسلٹیز کیا تھی اس نا تمہ خاطر نا مطلب یم سات فیکٹری بتھ آ کن سات مال تم دپان اگر یورک مال تور گھس تم دپان نسا ہوں رٹت اورک مال کی تو اس ہسا یور مال نتیجہ نیر یم سات فیکٹری آس یتنس کنت کن جائیں نتیجہ نیر نزدیک نزدیک گھس فیکٹری آن تو اس ہا یہ مال نت اتو تو جام ہے ات نیر یہ سارے ضرورت چاہے لکٹ چاہے تعلیم یافت چاہے چاہے یم نے تعلیم پرمس یہ سارے ہند خاطر روزگار اس کوشش کران سارے تام یہ پن تم واتنس یہ روزگار چاہے ہمسائے کس تو تم کوشش کران یت مز ملوث کرنے کی یوت روزگار باقی کیا باقی نظر ناظرین تہ پتہ اس زن زمین زراعت ام مز سرسی ہندوستان مز تقریباً اکشیت کروڑ لوک پن روزگار پراوان اک نت بیک طریقہ چونکہ یہ صرف زمین یوت کی زمین زراعت یوت کی بلکہ ات ست منسلک شعبہ تمو پہ اس روزگار حاصل سپدان اک شعبہ سانہ مز تشروم ڈیولپمنٹ وانا یعنی ہیڈر وبداؤن
تو محکمہ ایگریکلچر اس زن یم تہ واریہ کوشش کران کہ ات کن گھس لوگ راغب گھن تاز اس یہ ہیڈر وپداؤن یہ واریہ سہل کار ہمو لال منڈی من انٹیگریٹڈ مشروم ڈیولپمنٹ سینٹر قائم کورمت تاکہ عام زمیندارس ہاون یہ کت کنیت ہیکک سہ جدید سائنسی طور طریقس پہ وپدیت اس کر ات سینٹرس متعلق کت نصیر احمد لون صاحب سم زن ات سینئر سائنٹسٹ ہمو کیا فرمو ولی بوجھو تھی تہ اس آئی این ڈی سی انٹیگریٹڈ مشروم ڈیولپمنٹ سینٹر یہ حال حال گوت یہ اناگریٹ یت مس ترے یونٹ مختلف اخ پاسچرائزیشن یونٹ یت مس زمیندار خاطر پاسچرائزڈ کمپوسٹ بنانا اس کہ زمیندار یہ سبسٹریٹ مشروم گرو کرنے خاطر بیش نش ریسرچ لیبارٹری یت مس مختلف سٹرینز بنانا مشرومک سٹرین بنانا یت مس ہائیلی اکوپمنٹس بیش بیاکھ یتہ پروڈکشن لیب اس سپان پروڈکشن لیب اس کہ زمیندار یت ریڈیلی اویلیبل یہ سپان آسان زمیندار اور یور ہیکان انتھ سپان یہ ایگریکلچر ڈویژن مشروم پہ فراہم کر زمیندار خاطر بیس زمیندار لگان واریا ٹائم اس کمپوسٹ بنانا تمہن سہ سائنٹفک طریقہ کھینچ یہ پاسچرائزیشن یونٹ یہ کمپوسٹ بنانا اس پائل ریز کر اس پائل ریز کر طریقہ ات مس لگان ویٹ سٹراس پہ یہ کر ویٹ سٹرا لگان ات لگان ویٹ بران ات لگان یہ پولٹری مینیور ڈیفنیٹ ریشیوس من ات لگان ڈی اے پی ات لگان ایم او پی بیس لگان اس یوریا تہ بیس لگان ات لائم تہ اس کران گڈن کر مٹیریل ات ویٹ کر دون پانچن دہن پانچن دہن خطرہ ویٹنگ کریں ات پہ پائل ریز کر پائل ریز کر ات لگان ترہ ٹو پانچ ترہ دہ پائل بنانس پہ ٹرننگ کر ات مختلف انگریڈینٹ رلان تو ات ویٹنگ تر ات ہفتہ پہ ہفتہ ٹرننگ دان پہ اس پائل اس کمپوسٹ ترا پاسچرائزیشن ٹنلہ من تت انڈر کنٹرول کنڈیشنز ات تھد درجہ ٹمپریچر مینٹین روزان ات شیٹھ ٹو ستھ ڈگری ات مز یم تہ مائکروبس کی انسیکٹس کی گندگی کی گسان صاف تت گرمی ست تو کھین دہن تم ات مز کنٹرول کنڈیشنز من تو بیس وچان گھن ات پی ایچ ویلیو پی ایچ تا مینٹین ات تو اچھا وچان نیوٹرنٹ ضرورت ام خاطر مشروم گرو کرنے خاطر تم سی نیوٹرنٹس ات مز گسان یہ کمپوسٹ گسان ڈکمپوز کر تمام ڈکمپوزیشن گسان ات مائکروبس وائکروبس ات مز ختم گسان پہ پانچ ترہ دہ پہ گسان یہ تیار تو ہیکان زمیندار دھت بیس ڈپارٹمنٹل اس پن ڈی سی ٹیز ڈیمانسٹریشن ٹریننگ سینٹرس ڈسٹرکن من پریت ڈسٹرکس من تمہن یتی پہ سپلائی کر تاکہ تم ہیکن پن سینٹرن پہ یہ ٹرین من یہ گرو کر تم سپان تہ دان سپانس پہ زونٹ یہ مشروم ریسرچ لیب یہ سٹرینز ڈیولپ کر مشرومک مدر کلچر بنانا یہ اس مدر کلچر یہ شفٹ گسان اس پتہ بیس لیبارٹری من بن کن اس سپان پروڈکشن لیب تت آٹو کلیوز بڑ بڑ تت یت مز انڈر کنٹرول کنڈیشن مشین من ہائیلی ہائی اکوپمنٹ من گسان خاص درجہ حرارتس اندر تات مز ہیٹ ضرورت ات کولڈ ضرورت گسان ات یہ پروڈکشن تت مزید پروڈکشن گسان اس لگ بھگ یت ڈپارٹمنٹ یہ کر ساس ٹارگیٹ ساس بوتل کر لگ بھگ دہ ساس بوتل کر پروڈیوس اس رکوائرمنٹ آسان ڈی سی ٹی سی سہ یتی پہ کر یہ پور بیس پرائیویٹ گروورس تہ ڈائریکٹ یم تہ کمپوسٹ خاطر پاسچرائزڈ کمپوسٹ آسان اس بنومت ورس من بنا دی پھر اکھان سمر ونٹر سمر کراپ خاطر بیس ونٹر کراپ خاطر سپرنگ کراپ خاطر تو ونٹر کراپ خاطر بنا یہ پاسچرائزڈ کمپوسٹ دن تم سپان تہ باقی ٹیکنیکل گائیڈنس تہ دان بیس نش گروورس تم ٹیکنیکل گائیڈنس خاطر اس نش ایکسپرٹ پہ ڈپارٹمنٹل اس نش پی ایچ ڈی یت مز تو بیس ایکسپرٹس اس زمیندار دان براہ راست یہ ٹریننگ تہ یہ کہ کت پہ ہیکن پن پائل اگر تم گھر ویسن بنا کت پہ ہیکن تم پائل بنوت ونان تم کیا مٹیریل لگی تھی کت کت یہ ریشوس من لگی تھی کس کس مٹیریل لگی تھی کیا احتیاط کریں تھی کت پہ رلان کت پہ ٹرننگ دین اتنا ٹرننگ امہ حساب دین کہ پریت کھان مٹیریل یہ گھس لگ بھگ سینٹرس یون تاکہ ات گھن تمام
ڈِکَمپوزِشَن گژھِ بیٚیہِ درجہ حرارت روزِ اَتھ برابر لگ بگ 60-70 ڈِگریٖز تانۍ گژھِ گژھُن درجہ حرارت. یہِ چھِ گژھان یُس یہِ سَبسٹریٹ چھُ آسان اَمہِ سۭتۍ چھِ مطلب گرمی گژھان اَتھ پٲدٕ بیٚیہِ چھِ ڈِکَمپوزِشَن گژھان اَتھ تہٕ پَتہٕ چھِ اَصلی 35 دۄہَن 30 دۄہَن 35 دۄہَن. اَتھ چھِ زٕ ترٛےٚ میتھڈ, اَکھ چھِ شارٹ میتھڈ, بیٛاکھ چھِ لانٛگ میتھڈ. شارٹ لانٛگ میتھڈ یُس اَتھ چھِ 35 دۄہ لَگان, یُس شارٹ میتھڈ چھُ اَتھ چھِ 20-25 دۄہ لَگان یہِ کَمپوز تیار کَرنَس. تہٕ پَتہٕ چھِ اَتھ یہِ حظ یہِ وَنان أسۍ زٔمیٖندارَن طریٖقہٕ کِتھ پٲٹھۍ لٲگِو تُہۍ. اَسہِ چھِ آز یُس نوٚو ٹٮ۪کنالجی چھِ اَسہِ منٛز لو کاسٹ ٹٮ۪کنالجی, اَتھ منٛز چھِ أسۍ زٔمیٖندارَن وَنان اگر تُہۍ ٹرٛے بَجایہِ تُہۍ اگر پالی بیگسَن منٛز کٔرِو تہٕ 5-5-6 کِلوٗ ترٛٲیِو تُہۍ یِم کَمپوز اَتھ منٛز, پَتہٕ کٔرِو تُہۍ سُپان ترٛٲیِو تُہۍ اَتھ منٛز, پَتہٕ کِتھ پٲٹھۍ کٔرِو تُہۍ سُپانِنٛگ, سُہ تہِ چھِ ہاوان أسۍ یِمَن سُپانِنٛگ ہٕنٛدۍ مُختلِف طریٖقہٕ. اَتھ چھِ لِیَرَن منٛز تہِ ترٛاوان, اَتھ چھِ تھَرو سُپانِنٛگ تہِ کَران یا چھِ ترٛاوان سُپاٹ سُپانِنٛگ. تہٕ یُس سُپانِنٛگ چھِ تہٕ پَتہٕ چھِ آسان اَتھ کیسِنٛگ کَرٕنۍ, سُہ چھُ اِنڈور ایٚکٹِوِٹی. زٔمیٖندارَس اگر اَکھ کَمرٕ ہَن آسہِ سُہ ہیٚکہِ ہَتھ ٹرٛے لٲگِتھ, ہَتھ یا ہَتھ بیگ لٲگِتھ اگر تَتھ اَنٛدر. پَتہٕ چھِ آسان درجہِ حرارت تَتھ تھاوُن لگ بگ 2-24 ڈِگری, مطلب یُس سُہ کرٛاپ گرٛو کَرنہٕ خٲطرٕ. ییٚمہِ ساتہٕ یہِ ترٛاوان چھِ بیگَن منٛز کَمپوسٹ, پَتہٕ چھِ سُپانِنٛگ کَران أسۍ, 10-15 دۄہ چھِ لَگان اَتھ سُپان یُس رَن کَران چھُ. پَتہٕ چھِ آسان درجہِ حرارت تھاوُن لگ بگ 18 ڈِگری, تاکہِ بیٚیہِ چھِ آسان کیسِنٛگ مِٹیٖریَل ترٛاوُن اَتھ پٮ۪ٹھٕ 1-2 آنٛچہِ, یُس کہِ مطلب یہِ سُپان گژھِ اَمہِ منٛز گژھِ گرٛو, تَتھ روزِ مویسچَر وغیرہ ایویلیبٕل تہٕ سون کرٛاپ گژھِ گرٛو. خوشبوٗ کی پھُہار میں, سواد کی بہار میں, ترقی کی تانوں میں, کھلتی مسکانوں میں, ہرے بھرے پودوں میں, بڑے بڑے سودوں میں, مدھر بھن بھناہٹ میں, خوشیوں کی آہٹ میں. این ایچ ایم باغبانی مشن, ہماری چاہت آپ کی مسکراہٹ. ناظرین, یہ اوس سون أزیُک پروگرام یتھ منٛز اسہِ کوٗشِش کٔر تۄہہِ تانۍ زٔمیٖن زراعت تہٕ باقٕے منسلک شعبن متعلق زانکٲری واتناونٕچ, تاکہِ تُہۍ سپدِو مُستفیٖد. یوٚدوے تۄہہِ تہِ کانٛہہ راے, کانٛہہ مشورٕ پروگرام کہِ حوالہٕ اسہِ تانۍ واتناوُن آسہِ, سُہ ہیٚکِو تُہۍ بذریعہ ای میل اسہِ تانۍ واتنٲیِتھ. سٲنۍ ای میل ایڈرس چھِ ddksirinagar@yahoo.com تہٕ دوٚیِم چھُ ddksirinagar@gmail.com. وٕنکیٚنَس ووت وۄنۍ ییٚتی سانہِ پروگرامُک وَکھ اَنٛد. اِنشاء اللہ سپدِ آیندٕ تۄہہِ سۭتۍ بیٚیہِ مُلاقات. بِہِو اللہ تعالیٰ ہَس حوالہٕ تہٕ دِیِو اسہِ سارنٕے وٕنکیٚنَس اِجازت. السلام علیکُم.